السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز کرٕ بہٕ تۄہہِ سۭتۍ پاکِستانی چِکن ریسِپی شِیر۔ اَمہِ باپتھ ترٛوو مےٚ تایہِ منٛز تیٖل۔ سۭتی کرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ ہیلتھ ٹِپس تہِ شِیر۔ اکھ سوال اوس آمُت زِ اشواگنٛدھا سۭتۍ ہیٚکیٛاہ ویٹ نارمل سپدِتھ تہٕ بیٚیہِ کِتھ کٔنۍ کھٮ۪مو اشواگنٛدھا؟ بالکل، ییٚمِس نارمل ویٹ کھۄتہٕ کم ویٹ آسہِ، سُہ ہیٚکہِ اشواگنٛدھا کھٮ۪تھ۔ یہِ اشواگنٛدھا چھُ دۄدَس سۭتۍ کھیوٚن آسان، چاہے اِنسان ٹیبلِٹ اَمیُک کھیٚیہِ، چاہے اِنسان پوڈَر اَمِچ کھیٚیہِ۔ تیٖل گوٚو گرم تہٕ اَتھ منٛز ترٛوو مےٚ أدرَک لہسن پیسٹ تہٕ یَپٲرۍ کِنۍ اوس مےٚ کۄکُر تھوٚومُت سِرکہٕ تہٕ نوٗنَس سۭتۍ میرِنیٹ کٔرِتھ۔ تقریٖباً 1 گھنٹَس میرِنیٹ کرنہٕ پتہٕ ترٛوو مےٚ وۄنۍ یہِ اَتھ تیٖلَس پٮ۪ٹھ۔ تہٕ تُہۍ وٕچھتو یہِ ریسِپی غورٕ سان، یہِ چھِ ہنا ڈِفرنٹ ریسِپی۔ سٹیپ باے سٹیپ کٕم چیٖز کَرٕ بہٕ اَتھ منٛز ایڈ، تہٕ اَتھ منٛز چھِنہٕ زیادٕ مسالہٕ یِوان استعمال کرنہٕ۔ وۄنۍ گوٚو، یہِ چھِ بَڑٕ مَزٕدار گژھان۔ تُہۍ اگر اَکہِ لَٹہِ یہِ ریسِپی ٹرٛاے کٔرِو تہٕ تُہۍ یژھِو زِ بار بار بَناوہو أسۍ یِہوٚے پاکِستانی چِکن۔ گَنٛڈٕ تہِ چھِ مےٚ کترٲوِتھ تھٲومٕتۍ تہٕ وۄنۍ ترٛاوٕ بہٕ یِم گَنٛڈٕ اَتھ کۄکرَس پٮ۪ٹھ۔ تہٕ یِتھَے کٔنۍ کَرَن بہٕ اِکوَٹَے یہِ گَنٛڈٕ تہٕ کۄکُر فرٛاے۔ سۭتی ترٛاوَس نُنہٕ رَژھِ ہنا تہِ، بیٚیہِ ترٛاووس سبٕز مرژٕوانٛگَن زٕ ژور تہِ۔ اَمہِ پَتہٕ تھاووس 1-2 مِنٹَن کھَلَن کھَلَن جٲری، یُتھ اَتھ یہِ رَس ہیوٗ نیرِ۔ رَس نیرنہٕ پَتہٕ چھِ اَتھ تھاوُن ڈَکنہٕ دِتھ 2-3 مِنٹَن یا 4 مِنٹَن۔ تَمہِ پَتہٕ نِموس بیٛاکھ سٹیپ تہٕ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو دِلچسپی سان تہٕ سٹیپ باے سٹیپ کٕم چیٖز کَرٕ بہٕ اَتھ منٛز استعمال۔ تہٕ ییٚلہِ تُہۍ تِم غور سان وٕچھِو تہٕ تیٚلے ہیٚکِو تُہۍ یہِ چِکن ریسِپی اَصٕل پٲٹھۍ بَنٲوِتھ۔ کینٛہہ مِنٹ گٔژھِتھ تُل مےٚ وۄنۍ اَتھ ڈَکنہٕ تھوٚد تہٕ وۄنۍ چھِ مےٚ اَتھ منٛز مصالہٕ کَرٕنۍ ایڈ۔ وٕچھتو، گۄڈٕنٮ۪تھ ترٛٲو مےٚ اَتھ لیٚدٕر، اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ چِکن مصالہٕ۔ چِکن مصالہٕ ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ تھوڑا سا دانہِ وَل پوڈَر۔ اَمہِ علاوٕ چھِ اَتھ منٛز زیٖرا پوڈَر یا زیٖرا تہِ ہٮ۪کو أسۍ ثوبوٗتٕے اَتھ منٛز ایڈ کٔرِتھ۔ اَمہِ علاوٕ ترٛاووس وۄزٕلۍ مرژٕوانٛگَن تہِ، دِموس کھَلنہٕ زٕ ژور، کَرو یہِ مصالہٕ اَصٕل پٲٹھۍ فرٛاے۔ بہٕ کَرٕ یِم مصالہٕ فرٛاے تہٕ اشواگنٛدھَس مُتعلِق وَنہٕ بہٕ تۄہہِ بیٚیہِ کینٛہہ پویِنٛٹٕس۔ اشواگنٛدھا چھُ دراصل ہیلتھ ٹانِک، تہٕ ییٚمِس کمزوٗری آسہِ، سُہ ہیٚکہِ یہِ ہیلتھ ٹانِک نِتھ۔ تہٕ اَمہِ علاوٕ ییٚمِس ویٹ آسہِ کم، تہٕ سُہ تہِ ہیٚکہِ یہِ ہیلتھ ٹانِک نِتھ دۄدَس سۭتۍ۔ یہِ مصالہٕ تہٕ کۄکُر کینٛہَن مِنٹَن فرٛاے کرنہٕ پَتہٕ چھُ مےٚ اَتھ منٛز کَرُن ٹماٹر ایڈ، ٹماٹر پیوٗری۔ ٹماٹر زٕ ژور چھِ مےٚ تھٲیمٕتۍ پیوٗری بَنٲیِتھ تہٕ سۭتی چھُ مےٚ یِمَن ترٛوومُت اوٚڑ بیٖٹ روٗٹ تہِ۔ وۄنۍ گوٚو، بیٖٹ روٗٹ چھُ آپشنل۔ اگر نہٕ تۄہہِ بیٖٹ روٗٹ ایویلیبٕل آسہِ تہٕ تُہۍ ہیٚکِو سِکِپ تہِ کٔرِتھ۔ وۄنۍ گوٚو، آز کل چھِ بیٖٹ روٗٹُک موسم تہٕ بہٕ چھَس اکثر سبزیَن یا مازَن سۭتۍ کران آز کل بیٖٹ روٗٹ تہِ استعمال۔ بیٖٹ روٗٹ چھِ صحت باپتھ واریاہ مُفیٖد تہٕ بیٖٹ روٗٹ چھِ خوٗنٕچ کٔمی دوٗر کران۔ اَمہِ علاوٕ چھِ بیٖٹ روٗٹٕکۍ واریاہ فٲیدٕ۔ بیٖٹ روٗٹ چھِ أسۍ ایز سلاد تہِ ہٮ۪کان استعمال کٔرِتھ تہٕ اَمہِ علاوٕ چھِ أسۍ واریاہَن ریسپیَن منٛز بیٖٹ روٗٹ استعمال کران۔ اَمہِ سۭتۍ چھُ ہر کُنہِ چیٖزَس منٛز کلر تہِ بہتریٖن یِوان تہٕ یہِ بیٖٹ روٗٹ ہٮ۪کون أسۍ فُڈ کلرٕ باپتھ تہِ استعمال کٔرِتھ۔ تہٕ اَمہِ علاوٕ چھُ یہِ پرٛٮ۪تھ کٲنٛسہِ لۄکٹِس کیو بٔڑِس باپتھ سٮ۪ٹھٕے مُفیٖد۔ وٕچھتو، وۄنۍ کوٚر مےٚ ییٚتٮ۪تھ اوٚڑ کپ آب ایڈ۔ اَمہِ علاوٕ کٔرمَس نُنہٕ رَژھِ ہنا تہِ بیٚیہِ ایڈ تہٕ بیٚیہِ ترٛٲے مےٚ زامُت دۄد چمچہٕ زٕ ژور۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ بیٚیہِ دِنۍ کھَلَن کھَلَن۔ اَمہِ پَتہٕ یُس بہٕ بیٛاکھ سٹیپ نِمہٕ تہٕ تَتٮ۪تھ چھِ مےٚ اَتھ منٛز وٕنہِ بیٚیہِ کینٛہہ چیٖز تہِ ایڈ کَرٕنۍ۔ فی الحال چھِ مےٚ اَتھ کھَلَن کھَلَن جٲری تھاوٕنۍ، یُتھ اَتھ یہِ رَس ہن تھوڑا ژَمہِ تہٕ گرٛیوی بَنہِ موٚٹ موٚٹ۔ تُہۍ وٕچھتو، گرٛیوی مَٹے تہٕ وۄنۍ کَرٕ بہٕ اَتھ منٛز یہِ بَٹَر ایڈ۔ بَٹَر ترٛاونہٕ پَتہٕ دِموس بیٚیہِ کھَلَن کھَلَن تہٕ اَمہِ علاوٕ چھِ مےٚ اَتھ منٛز تھوڑا سا ہوٚچھ میتھ ایڈ کَرٕنۍ۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ بیٚیہِ کھَلَن کھَلَن دِنۍ 2-3 مِنٹَن، یُتھ اَتھ یہِ گرٛیوی اَمہِ کھۄتہٕ تہِ ہَنا مَٹہِ۔ تہٕ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار، اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمَن وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو۔ وۄنۍ کٔر مےٚ یَتھ ٲخرَس پٮ۪ٹھ فرٛٮ۪ش کرٛیٖم ایڈ۔ اگر نہٕ تۄہہِ فرٛٮ۪ش کرٛیٖم آسہِ، تُہۍ ہیٚکِو دۄدٕچ مَلٲے تہِ اَتٮ۪تھ ایڈ کٔرِتھ، زٕ ژور چمچہٕ۔ مَلٲے ایڈ کرنہٕ پَتہٕ چھِ اَتھ بیٚیہِ کھَلَن کھَلَن تھاوٕنۍ جٲری۔ 1 مِنٹَس تقریٖباً۔ ییٚتٮ۪ن وَنہٕ بہٕ یہِ کَتھ زِ کۄکرٕچَن مُختٔلِف ریسپِیَن چھِ مُختٔلِف ٹیسٹ یِوان۔ یُس یہِ پاکِستانی چِکَن چھِ، اَتھ تہِ چھُ بَڑٕ سٕپیشَل ٹیسٹ یِوان۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، اگر تُہۍ اَکہِ لَٹہِ یہِ ریسپی ٹرٛاے کٔرِو تہٕ بار بار کٔرِو تُہۍ تَمنا زِ یِہوٚے ریسپی بَناوہو أسۍ کۄکرَس۔ یہِ ریسپی چھِ سٮ۪ٹھٕے ہیلدی بَنان، خاص کر چھِ یہِ بَچَن خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ گوٚو، یِمَن بٕلَڈ کولیسٹرٛال آسہِ زیادٕ، تِمَن پَزِ نہٕ یہِ چِکَن کھیوٚن کینٛہہ، تِکیٛازِ اَتھ منٛز چھِ بَٹَر تہِ یِوان استعمال کَرنہٕ۔ وۄنۍ کَرو أسۍ اَتھ ٹیسٹ۔ بسم اللہ کٔرِتھ شوٗر مےٚ بَتہٕ، اَتھ منٛز ترٛٲو مےٚ سِنۍ رَژھِ ہنا۔ تہٕ وۄنۍ وٕچھو اَتھ کیُتھ ٹیسٹ چھُ گوٚمُت تہٕ یہِ کوٗتاہ سافٹ چھُ گوٚمُت۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، کۄکُر چھُ بالکل سافٹ گوٚمُت۔ ییٚمہِ ساتہٕ أسۍ اَتھ کھَلَن کھَلَن چھِ دِوان، تَمہِ ساتہٕ چھِ اَتھ بَڑٕ احتیاط سان کھَلَن دِنۍ، ییٚمہِ طریٖقہٕ مےٚ دِژ، نَتہٕ گژھِ اَتھ رَننَسٕے منٛز ووٚن۔ بسم اللہ کٔرِتھ کَرٕ بہٕ وۄنۍ اَتھ گۄڈٕ ٹیسٹ۔ ماشاء اللہ، ماشاء اللہ، پاکِستانی چِکَن ریسپی چھِ ییٖژاہ سٕپیشَل گٔمٕژ۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ تُلزیو اَمہِ نعمتُک لطف۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، یُس اَسہِ یِم رنٛگہٕ رنٛگہٕ نعمتہٕ چھُ عطا کران تہٕ أسۍ چھِ یِم نعمژٕ نوش کران۔ بہٕ کھٮ۪مہٕ آرام سان بَتہٕ تہٕ تۄہہِ ہٮ۪مو اِجازت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔